آپ کو، مجھے کیا ہے؟ کام کرو کام۔ میں میڈیا سے۔ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ ساروِیو وٕچھمُت آسہِ، أزکِس یَتھ دۄہَس منٛز حجاب کنٹروورسی یۄس سٹارٹ گٔے، یَتھ مُتعلِق اَسہِ کینٛہہ نُقاط أسۍ یَتھ منٛز عرض کَرو، یِم زَن اَسہِ حتماً تہٕ ضروٗراً تۄہہِ برونٛٹھ کَنٮ۪تھ واتناوٕنۍ چھِ، تۄہہِ عزیٖزَن تامَتھ واتناوٕنۍ چھِ۔ یِم کینٛہہ نُقاط عزیٖزَن کَرو درخواست کہِ یِمَن نُقاطَن پٮ۪ٹھ کَرَن حتماً غور و فِکر تہٕ پَنُن وظیٖفہٕ سَمجھَن، پَنُن پان سَمجھَن کہِ اَسہِ کیٛاہ ضروٗرت چھِ اَتھ کنٹروورسی منٛز تہٕ سٲنۍ کۄس کٲم چھِ اَتھ کنٹروورسی۔ گۄڈٕنِچ کٲم یۄس أسۍ یَتنَس وٕچھو، سُہ چھُ یہِ کہِ مسئلہ حجابٕے کیٛازِ چھُ وجوٗدَس یِوان۔ یِتھ کٔنۍ زَن تۄہہِ پَتھ کُنَتھ وٕچھمُت آسہِ، بارہا آو یہِ حجابُک مسلہٕ وجوٗدَس، یعنی بارہا کَرٮ۪کھ اَتھ حجابَس پٮ۪ٹھ کامہِ۔ کیٛازِ کَرٮ۪کھ کامہِ؟ یہِ چھُ پَتہ کہِ اگر حجاب دوٗر گوٚو، عفت گژھِ پانَے دوٗر۔ اگر حجاب دوٗر گوٚو، حیا گژھِ پانَے دوٗر۔ اگر حجاب دوٗر گوٚو، عزت و آبروٗ گژھِ پانَے دوٗر۔ ییٚلہِ یِم سٲری چیٖز دوٗر گژھن، اِنسان گژھِ پانَے ذلتَس کُنَتھ۔ اگر اِنسان ذلتَس کُنَتھ گوٚو، تہٕ سُہ چھُ تٔمۍ سُنٛد خاتمہٕ تٔتی آسان۔ یہِ چھُ اَکھ وجہ، ییٚمہِ کہِ وجہ سۭتۍ دُشمن مخصوٗصاً سون اَکھ پوینٹ حجاب رَٹان چھُ، کیٛازِ حجاب چھِ پرٛٮ۪تھ أکہِ نیک کامیُک جاے۔ وۄنۍ چھِ ییٚتنَس بیٛاکھ اَکھ کَتھ کہِ یِم چھِ وَنان، اَسہِ نَسا چھَنہٕ یِہِنٛدِس اَتھ حجابَس سۭتۍ پرٛابلِم کٕہٕنۍ نہٕ، اَسہِ نَسا چھَنہٕ یِہِنٛدِس اَتھ پردٕ کَرنَس سۭتۍ پرٛابلِم کٕہٕنۍ تہِ نہٕ۔ اَسہِ چھُ مسلہٕ ییٚتنَس یوٗنِفارمُک۔ اگر سارنٕے چھِ پَتہ، اگر نہٕ 100% کِہیٖنۍ، توتہِ تقریٖباً 95%، 90%، 85%، 80% یِم زَن کشمیٖرَس منٛز روزَن وٲلۍ چھِ، تِم چھِ سٲری مُسلمان۔ اگر مُسلمان بستی چھِ، مُسلمان بستیَس منٛز مدرسہٕ چھِ، سکوٗل چھِ، اَتھ سکوٗلَس منٛز یُس مدرسُک، اَتھ سکوٗلَس منٛز یُس یِمَن بَچَن ہٕنٛز یوٗنِفارم گژھِ آسُن، سُہ گژھِ آسُن حجاب۔ نہ کہِ سُہ گژھِ آسُن بدل کانٛہہ ہیٚنٛدِ کلچرُک، نہ کہِ سُہ گژھِ آسُن کانٛہہ ویسٹٲرٕن کلچرُک لباس۔ اگر چھُ یِمن لباس اَنُن چھُ، وردی اَنٕنۍ چھِ، یوٗنِفارم اَنٕنۍ چھِ، تھٲیوُکھ وردی یِہوٚے، تھٲیوُکھ یوٗنِفارمٕے یِہوٚے حجاب، یِہوٚے عبایا یُس زَن یِم اَنان چھِ لٲگِتھ۔ مُشکِل کیٛاہ چھُ اَتھ منٛز؟ اگر تۄہہِ یوٗتاہ فِکِر چھو پنٛنہِ ییٚمہِ قانوٗنٕچ، ییٖژاہ فِکِر چھو پنٛنہِ ییٚمہِ تہذیٖبٕچ، تمدُنٕچ، اِسلام کہِ اَمہِ تمدُنٕچ فِکِر کیٛازِ چھَنہٕ؟ اِسلام کہِ اَمہِ تمدُنٕچ فِکِر کیٛازِ چھَنہٕ کٲنٛسہِ؟ کیٛازِ تھاوو نہٕ أسۍ یِمَن یِہوٚے وردی، ییٚمہِ سۭتۍ یِم تہِ روزَن سیف، أسۍ تہِ روزو سیف؟ نہ، یہِ چیٖز سونٛچان نہٕ کِہیٖنۍ۔ کیٛازِ اَکھ حملہٕ چھُ پٔتۍ کِنۍ چَلان، کیٛازِ اَکھ پروپیگنڈا چھُ پٔتۍ کِنۍ چَلان، اَکھ مِشن چھُ پٔتۍ کِنۍ چَلان، ییٚمہِ کہِ وجہ سۭتۍ یہِ چیٖز ہیٚکہِ نہٕ قابلِ قبوٗل یِمَن نِش گٔژھِتھ۔ ترٛیٚیِم کَتھ سانٮ۪ن عزیٖزَن جوانَن خٲطرٕ تہٕ سانٮ۪ن تمام تِمَن بُزرگَن خٲطرٕ، یِم زَن سٲنِس اَتھ معاشرَس منٛز زِندگی گُزاران چھِ۔ اگر أسۍ وٕنکیٚنَس یَتھ چیٖزَس منٛز خاموش روٗدۍ، ژھۄپہٕ کٔرِتھ بیٖٹھۍ، یہِ تھٲیزیو یاد، یہِ چھُ اَکھ سٹیپ گۄڈٕنیُک۔ اَمہِ پَتہٕ آسہِ دوٚیِم سٹیپ، یُس زَن اَمہِ نِش بوٚڑ آسہِ۔ تَمہِ ساتہٕ ہیٚکہِ نہٕ سون جوان تھوٚد ؤتھِتھ کِہیٖنۍ، اگر أمۍ وٕنکیٚس ژھۄپہٕ کٔر۔ اگر سون جوان وٕنکیٚنَس خاموش بیوٗٹھ، صُبحَس ہیٚکہِ نہٕ یہِ تھوٚد ؤتھِتھ کِہیٖنۍ تہِ نہٕ۔ اگر سون جوان وٕنکیٚنَس ژھۄپہٕ کٔرِتھ بیوٗٹھ، صُبحَس آسہِ نہٕ أمِس حقٕے کانٛہہ کَتھ کَرنَس۔ کیٛازِ؟ ضروٗری چھُ۔ اگر وٕنکیٚن یہِ لۄکُٹ مسلہٕ أمِس باسان چھُ، یہِ چھُنہٕ لۄکُٹ مسلہٕ کینٛہہ۔ یہِ چھُ، حجاب چھُ سانہِ اِسلامُک اَکھ ستوٗن۔ یہِ چھُنہٕ لۄکُٹ مسلہٕ کِہیٖنۍ تہِ نہٕ۔ ولی اَسہِ چھُ باسان، کیٛازِ اَسہِ بَنوو نا پَنُن ماحول یُتھُے، اَسہِ بَنوو نا پَنُن معاشرٕ یُتھُے۔ اَسہِ چھُنہٕ پنٛنٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پٮ۪ٹھ نظر کِہیٖنۍ، اَسہِ چھُنہٕ فِکرِ تَران سانہِ ماجہِ بیٚنہِ کیٛاہ چھُ کَران۔ اَسہِ بَنوو پَنُن ماحول یُتھ، اَسہِ چھُ باسان یہِ لۄکُٹ مسلہٕ۔ مگر صُبحَس یُتھُے اَمہِ کھۄتہٕ بٔڑۍ مسلہٕ یِن، تَمہِ ساتہٕ ہیٚکہِ نہٕ سون جوان تھوٚد ؤتھِتھ کِہیٖنۍ تہِ نہٕ۔ یہاں تک کہ تَمہِ ساتہٕ آسہِ نہٕ تٔمِس قوتٕے تھوٚد وۄتھنٕچ۔ کیٛازِ؟ ییٚلہِ گۄڈٕنیُک سٹیپ، گۄڈٕنیُک دروازٕ یَلہٕ گوٚو، اَمہِ پَتہٕ ہیٚکہِ نہٕ اِنسان اَتھ معاشرَس نٮ۪بَر کٔڑِتھ کِہیٖنۍ تہِ نہٕ۔ اگر نہٕ وٕنکیٚنَس سون جوان بیدار گوٚو کِہیٖنۍ، صُبحَس ہیٚکہِ نہٕ یہِ بیدار گٔژھِتھ کِہیٖنۍ تہِ نہٕ۔ اگر نہٕ وٕنکیٚنَس سون جوان ہُشار روٗد کِہیٖنۍ تہٕ اَتھ خلاف ووٚتھ کِہیٖنۍ، صُبحَس ہیٚکہِ نہٕ یہِ اَتھ خلاف پَنٕنۍ آواز تُلِتھ کِہیٖنۍ تہِ نہٕ۔ تہٕ سٲنۍ ٲخری أزِچ کَتھ چھِ یِتھ کٔنٮ۪تھ کہِ اگر أسۍ سَمجھان چھِ پنٛنہِ جایہِ، حجاب چھُ زَنانہِ پٮ۪ٹھ، کورِ پٮ۪ٹھ وٲجِب، اَسہِ کیٛاہ اَتھ منٛز رنٛگَن منٛز زنٛگہٕ ژھٕننہِ؟ نہ، بے شک حجاب چھِ زنانہِ پٮ۪ٹھ وٲجِب، بے شک حجاب چھِ أکِس کورِ پٮ۪ٹھ وٲجِب، بے شک حجاب چھِ أمِس کورِ کَرُن، مگر أکِس مردَس پٮ۪ٹھ تہِ چھُ وٲجِب۔ کیٛاہ؟ اَمہِ ہِنٛز لحاظ نہٕ کینٛہہ کہِ یہِ چھُ حجاب تہِ چھُ زَنہِ وٲجِب، نہ، اَمہِ لحاظہٕ یہِ چھُ احکام الہی، اَمہِ لحاظ یہِ چھُ احکام شرعی۔ اگر احکام شرعی آسہِ تہٕ احکام شرعیَس خلاف کانٛہہ کَتھ کَرِ، ہُمہِ ساتہٕ اگر کانٛہہ نماز خلاف کَتھ چھُ کَران، أسۍ چھِ جہاد، جہاد ہسا، اَسہِ چھُ جنگ کَرُن، کیٛازِ؟ أمۍ کوٚر نماز خلاف کَتھ۔ کتھ۔ ہُمہِ وِزٮ۪ن اگر کانٛہہ قرآنس خلاف کتھ کران چھُ، أسۍ چھِ سٲری تھوٚد وۄتھان، کیازِ سا أمۍ کوٚر قرآنس خلاف کتھ۔ ہُمہِ وِزٮ۪ن اگر بدلِس کُنہِ حجس متعلق، روزس متعلق، امر بالمعروف، بدل بدل کُنہِ کتھِ متعلق کانٛہہ چیٖز ونان آسہِ، أسۍ چھِ فوراً کھڑا گژھان، کیٛاہ سا أمۍ کوٚر نہٕ اتھ متعلق۔ مگر یتنسن چھِ أسۍ سونٛچان، یہِ چھُنہ زنانہِ پٮ۪ٹھ واجب، زنانہِ چھُ فرض پانس خٲطرٕ وۄتھُن۔ نہ، یہِ چھُ زنانہِ پٮ۪ٹھ پتہٕ واجب۔ گۄڈٕنیتھ چھُ یہِ احکام شرعی، تہٕ ییٚمیُک پابند روزُن پرٛٮ۪تھ أکِس مُسلمانس پٮ۪ٹھ واجب چھُ۔ تہٕ اگر اتھ احکام شرعیس کانٛہہ نۄقصان ہیٚیہِ واتناوُن، اتھ دفاع کرُن چھُنہٕ خٲلی أکِس زنانہِ ہُنٛدُے یوتن کردار اپناوُن کِہیٖنۍ، بلکہِ اتھ منٛز گژھِ حتماً اکھ مرد تہِ وسُن۔ اتھ خٲطرٕ، امیُک دفاع کرنہٕ خٲطرٕ گژھِ حتماً اکھ مرد تہِ برونٛہہ کُنتھ یُن۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔